السلام علیکم ورحمۃ اللہ ففتھ کلاس کس میتھس من اس چیپٹر پران تر ناؤ دا فش مارکیٹ دا فش مارکیٹ فش مارکیٹس من وچ اس کہ کی فشر وومین یم اس گاڈ ہنز ہم کران اخ کوپریٹو بینک پان وی قیم رلت ملت کران اخ کوپریٹو بینک قیم تو ات بینفٹس تمہن ملان یہ وقت وقت وز حاجت تڑان لون کس صورت من یہ ہیکان اگر کھانا بوڑ پروجیکٹ کنس سٹارٹ آس کرن تم پروجیکٹ خطر سے ہیکان اویل کرت یہ زن ام بینک من لون ام لون کے حساب چونکہ اس یت من ز پارٹ یت پریکٹس ٹائمس من اس کوشچن دت آج اس پارٹ کرن سہ پارٹ بی پیج نمبر 13 پہ اس پارٹ بی تھی کڑو پن میتھ نبر اچھ کوشچن زینا اینڈ ہر سسٹر ٹوک اے لون آف روپیز 21,000 زینا تو بیٚیہِ تٔمۍ سٕنٛز بیٚنہِ یِمو کوٚڑ کَٹھے 21,000 رۄپیہِ لون ییٚمہِ ساتہٕ یِمو 21,000 رۄپیہِ لون کوٚڑ یِمن ٲس کیٚنٛہہ کٲم سُہ کٲم کیاہ ٲس یِمن ٹُو باے اے لاگ بوٹ اسہِ پوٚر الگ الگ بوٹن ہٕنٛز پٔر اسہِ خصوٗصیت تَتہِ پوٚر اَسہِ لاگ بوٹ تہِ مِشیٖن بوٹ تہِ پوٚر اَسہِ موٹر بوٹ تہِ پوٚر اَسہِ تِم پٲٹھۍ اَسہِ الگ الگ یِم بوٹٕس چھِ تِہٕنٛز خصوٗصیت کیٛاہ چھِ کُس کوٗتاہ لوڈ چھِ ہٮ۪کان کیری کٔرِتھ تہٕ کُس کوٗتاہ فٲیدٕ چھِ یِمَن واتناوان یِمَن اوس اَکھ لاگ بوٹ ہیوٚن مٔلۍ تہٕ تَمہِ خٲطرٕ ٲسۍ یِمَن 21,000 رۄپیہِ ضوٚرَتھ یُس یِمو بٮ۪نٛک نِش کوٚر اٮ۪ویل تہٕ رِٹٲرنَس منٛز کیٛاہ چھِ کَران دے پیڈ بیک اےٚ ٹوٹَل آف رُپیٖز 23,520 چوٗنٛکہِ بٮ۪نٛکَس چھِ اَسہِ تھوڑا پٮ۪وان پَتہٕ اِنٹرٛسٹ یورٕ دیُن تہٕ اَتھ اِنٹرٛسٹ کِس صوٗرتَس منٛز دیُت یِمو یورٕ واپَس 23,520 یعنی 2,520 رۄپیہِ دِژٕکھ ییٚمہِ نِش علاوٕ یُس یِمو اورٕ کوٚڑ اٮ۪ماوُنٛٹ فٲیدٕ کیٛاہ آو یِمَن کہِ یِمَن پیوٚو یہِ کَرُن أکِس ؤریَس منٛز کَمپٕلیٖٹ اِن وَن یِیَر یہِ پیوٚو نہٕ یِمَن أکِس ساتہٕ واپَس دیُن کِہیٖنۍ اورٕ کوٚڑُکھ اٮ۪ماوُنٛٹ أکِس ساتَن سُہ کوٚرُکھ یوٗٹِلایز لاگ بوٹ خٲطرٕ لاگ بوٹ چھُ یِمَن فٲیدٕ دِوان تَتھ منٛز چھِ یِم گاڈٕ ساران تہٕ باقٕے کامہِ تہِ کَران تہٕ یِمَن پیوٚو واپَس دیُن یہِ قٕسطن منٛز 10 قٕسطن منٛز یعنی وَن یِیَر گٔے 10 رٮ۪تھ ہَو مَچ ڈِڈ دے پے بیک ایوری مَنتھ اَسہِ چھِ وَنان کوسچنَس منٛز یُس اَسہِ گۄڈنیُک پارٹ اوس تَتھ منٛز کوٚر اَسہِ مَلٹِپلِکیشَن یُس اَسہِ یہِ دوٚیِم پارٹ چھُ اَتھ منٛز چھُ اَسہِ کَرُن ڈِوِجَن آز چھُ اَسہِ وٕچھُن کہِ اَسہِ چھِ کَرٕنۍ یَتھ 23,520 یُس اَسہِ اٮ۪ماوُنٛٹ چھُ یہِ چھُ اَسہِ کَرُن 10 حِصَن منٛز تقسیٖم یہِ چھُ یِمو أکِس ؤریَس منٛز کوٚرمُت اَدا ییٚلہِ یِمو أکِس ؤریَس منٛز کوٚر اَدا اَمیُک معنی گوٚو اَتھ گژھن 10 حِصہٕ 12 پاٹٕس کَرو أسۍ اَتھ 12 اِکوَل پاٹٕس کوسچن سالو کَرنُک طٔریٖقہٕ کیٛاہ چھُ اَسہِ آسان کہِ أسۍ چھِ وٕچھان کہِ ٹوٹَل اٮ۪ماوُنٛٹ پیڈ کوٗتاہ چھُ یُس یِم واپَس چھِ بَران ٹوٹَل اٮ۪ماوُنٛٹ پیڈ اِن 12 مَنتھٕس أسۍ لیکھو وَن یِیَر بَدَل 12 مَنتھٕس تاکہِ اَسہِ گژھِ کوسچن سالو کَرنَس منٛز آسٕنۍ سُہ چھِ اَسہِ اورَے دِتھ 23,520 ییٖژاہ رۄپیہِ چھِ یِمو وَرِ پٔز واپَس اَسہِ چھُ وٕچھُن کہِ أکِس رٮ۪تَس منٛز کوٗتاہ چھِ یِم بَران قٕسطٕ أسۍ لیکھو اِتھٕے کٔنٮ۪تھ یہِ اٮ۪ماوُنٛٹ پیڈ اِن 12 بَدل لیکھو وٕنۍکٮ۪نَس 1 یعنی وۄنۍ چھِ اَسہِ وٕچھُن کہِ أکِس رٮ۪تَس منٛز کوٗتاہ چھِ یِم بَران اِن 1 مَنتھ گوٚو اَسہِ کیٛاہ چھُ سہل طٔریٖقہٕ آسان کہِ أسۍ کَرو یَتھ 10 حِصہٕ 23,520 اَتھ کَرو أسۍ 10 حِصہٕ یعنی ڈِوایڈ باے 12 اَسہِ چھُ اَتھ کَرُن وٕنۍکٮ۪نَس ڈِوِجَن گۄڈنِکِس پاٹَس منٛز کَریو اَسہِ مَلٹِپلِکیشَن 345 اوس تَتہِ اَسہِ پٔر مَنتھٕ تہٕ تَتھ کَریو اَسہِ اِنٹوٗ 12 وٕنۍکٮ۪نَس چھِ اَسہِ ٹوٹَل اٮ۪ماوُنٛٹ دِتھ یُس یِمو ؤرِس بوٚر اَتھ چھِ اَسہِ کَرُن اَتھ چھِ اَسہِ کَرٕنۍ 10 حِصہٕ تہٕ یہِ چھِ مےٚ تۄہہِ ووٚنمُت کَلاسَس منٛز کہِ اگر اَسہِ ڈِوِجَن آسہِ کَرُن أسۍ گژھو کَرُن یہِ طٔریٖقہٕ اِستعمال تاکہِ اَسہِ چھُ اَتہِ یُس اَسہِ غلطی ہیٚکہِ گٔژھِتھ سۄ چھِ یَتھ منٛز ساروی کھۄتہٕ کَم گژھان یَتھ طٔریٖقَس منٛز
اَتہِ چھِ چانسِز آسان کَم غلطی گژھنٕکۍ. أسۍ چھِ یَتھ کَرُن 12 سۭتۍ ڈِوایڈ. أسۍ کَرو 23 چھُ اَسہِ کَرُن گۄڈٕ ڈِوایڈ. أسۍ کَرو 12 2000 سُہ چھُ اَسہِ گژھان 24, لِہٰذا کَرو أسۍ گۄڈٕ 1000. 12 1000 گوٚو 12. 23 منٛز ییٚلہِ أسۍ 12 والو اَتہِ وَسہِ 1, یورٕ وَسہِ اَسہِ 5, وۄنۍ آو 15. أسۍ کَرو 12, ییٚتہِ ووٚتھ اَسہِ 11, 23 منٛز ووٚتھ اَسہِ 11 تہٕ بیٚیہِ وَسہِ 5, گوٚو 115. وۄنۍ کَرو أسۍ 115 کَمہِ سۭتۍ ڈِوایڈ, 12 سۭتۍ. اگر أسۍ وٕچھو 12 ٹٮ۪نٕز آر گوٚو 120, تہٕ اگر أسۍ کَرو 12 ناینٕز آر سُہ گژھِ تَمہِ نِش 10 کَم, یعنی 1 ہَتھ 20 منٛز ییٚلہِ أسۍ 10 والو تَتہِ روزَن 1 ہَتھ 8. یہِ تہِ چھُ مےٚ تۄہہِ ہیٚچھنومُت کَلاسَس منٛز یہِ طٔریٖقہٕ کہِ اَسہِ کوٗتاہ چھِ یہِ کُیِکلی کِتھ کٔنۍ چھِ أسۍ ہٮ۪کان جَج کٔرِتھ کہِ اَسہِ کَمہِ نمبرٕ سۭتۍ چھِ اَتھ ڈِوایڈ کَرُن. گوٚو ییٚتہِ وَسَن اَسہِ 15 منٛز 8, تَتہِ روٗدۍ 7. ییٚتہِ روٗد وۄنۍ 0, 0 منٛز والو 0, تَتہِ روٗد نہٕ کِہیٖنۍ. بیٚیہِ وَسہِ یورٕ 2, چوٗنٛکہِ لاسٹَس پٮ۪ٹھ چھِ 0, یہِ ہٮ۪کو أسۍ ڈٮ۪رٮ۪کٹ تہِ 0 ؤنِتھ. اگر نہٕ والو کِہیٖنۍ, أسۍ چھِ لاسٹَس پٮ۪ٹھ یہِ کَران یُس اَسہِ ییٚمہِ جایَن آو کوفِشَنٛٹ, اَتھ کوفِشَنٛٹ چھِ اَسہِ اٮ۪نڈَس پٮ۪ٹھ کَران اٮ۪ڈ ییٚلہِ اَسہِ 0 آسہِ اٮ۪نڈَس. 12 6 آر گوٚو 72, اَتہِ ووٚتھ نہٕ وۄنۍ کِہیٖنۍ, مگر یہِ 0 ووٚتھ بۄن. یہِ 0 چھِ أسۍ لاسٹَس پٮ۪ٹھ کَران یَتھ اٮ۪ڈ. یہِ تہِ چھُ مےٚ تۄہہِ ہیٚچھنومُت کہِ یہِ کِتھ کٔنۍ چھِ کَران أسۍ اٮ۪ڈ. گوٚو اَسہِ کیٛاہ آو اَتہِ آنسَر 1960. یُس یہِ ڈِوِجَنُک یُس اَسہِ مطلب ییٚتٮ۪تھ ڈِوِجَن کوٚر, یہِ گژھِ لیکھُن کاپی پنٛنِس سایڈَس, یہِ گژھِ نہٕ لیکھُن یَتھ تَل کِہیٖنۍ. سایڈَس چھِ اَسہِ اَمہِ موٗجوٗب لیکھان, یہِ چھِ اَسہِ ایز رَف ؤرٕک کَران یوٗز تاکہِ اَسہِ گژھِ نہٕ کانٛہہ غلطی ہٕنٛز گُنجٲیِش روزِ نہٕ کِہیٖنۍ. نَتہٕ ہٮ۪کو أسۍ ڈایریکٹ تہِ کٔرِتھ ییٚتہِ 12 وَنٕز آر 12, اَتھ ہیٚرِ کاہ, یہِ گوٚو 1 ہَتھ تہٕ 15. تِتھ کٔنۍ تہِ ہٮ۪کو أسۍ ڈِوِجَن کٔرِتھ. گوٚو تیٚلہِ کوٗتاہ سَمیو اَسہِ سُہ اٮ۪ماوُنٛٹ یُس یِم أکِس ؤریَس منٛز بَران چھِ, اٮ۪ماوُنٛٹ پیڈ پٔر مَنتھ یا اِن وَن مَنتھ, سُہ کوٗتاہ آو اَسہِ رُپیٖز 1960 یا 1960. گوٚو یُس زینا تہٕ تٔمۍ سٕنٛز بیٚنہِ چھِ تِم چھِ بَران, یُس تِمو مَنتھلی قٕسطہٕ بوٚر واپَس, سُہ کوٗتاہ اوس, سُہ اوس 1960 رۄپیہِ.